پنن زو پنن کت وچن والن تو بوزن والن مین طرف لول برتم آئی پورت سلام نظر محترم السلام علیکم ورحمۃ اللہ وبرکاتہ ممید چم تو سری اسو ٹھیک پٹ اللہ تعالیٰ تھینو صحیح سلامت نظر محترم آز چھ میں بالخصوص یہ ویڈیو تمن خطر بنیومت یم زن مختلف سکولن مز پران چھ اٹھمی جماعت ہند شری تو تہنز یس زن کاشر کتاب چھ تم کتاب ہند چھ سبق تو ات سبقس چھ ناو ری یہ دراصل اخ افسانہ یس زن لیوکھمت چھ اختر محی الدین صٲبن تو باقی یم زن عام کاشر چھ تم تہ ہیکن یہ افسان بوزت تکیاز افسان چھ واریہ نصیحت اس دیوان دنیا کس بارس مز تو ات افسانس متعلق یم سات اس کتھ کرو گوڈنیتھ وچھو اس ات کتاب پٹھ چھ گوڈنیتھ کی لفظ پٹھ کن دین آمت یم زن مشکل لفظ چھ یمن ہنز وچھو اس زان کیا چھ تو معنی کیا چھ گوڈنک لفظ چھ بوبرائے بوبرائے چھ اس ونا کانہہ تہ چیز یم سات ہک کھسان چھ تیزی سان ہیور کن یتھ پٲٹھۍ تُہۍ وٕچھان چھُو آبس چھِ کھسان بُبراے یعنی تتھ چھِ تِم بُلبُلے کھسان چھِ نہ ہیوٚر کُن کھسان یِتھ پٲٹھۍ ناگ ٲسۍ تن کُنہِ جایہِ یا کانٛہہ چیٖز ٲسۍ تلہٕ ییٚمہِ ساتہٕ ہیوٚر کُن کھسان چھِ تیزی سان تتھ چھِ أسۍ بُبراے ونان گوٚو تیزی سان کھسوُن کانٛہہ چیٖز تتھ چھِ بُبراے ونان دوے گٔے ریس کُنہِ چیٖزٕچ دور کرٕنۍ دوے کرٕنۍ یہِ چھُ شہزاد شہزاد مطلب گوٚو پرنسس پرنسس یُس زن آسان چھِ بادشاہ سٕنٛز کوٗر یُس آسان چھِ تٔمِس چھِ شہزاد درمن کوٚٹ درمن کوٚٹ چھُ اکھ گاسہٕ ذات اکھ یُس زن عام طور پر اسہِ پارکن منٛز آسان مِزراب مِزراب گوٚو واش ہیٚو کڑُن پنٕنِس پانس دنن ہِش دِنۍ عروٗج عروٗج گوٚو تھزر ترقی بُلندی کاڑ کاڑ گوٚو کانٛہہ واش کڑُن پنٕنِس پانس ییٚمہِ ساتہٕ صبحٲے نِندرِ وۄتھان چھِ پتہٕ چھِ أسۍ کاڑ ہیٚو کڑان واش ہیٚو کڑان سۄنہٲر سۄنہٲر گٔے گولڈن کلر یُس زن سۄنہٕ رنٛگ آسہِ سۄنہٲر تھٲیتو تُہۍ وۄنۍ یتھ افسانس کُن نظر یہِ افسان چھُ کیاہ سونت روٗد ییٚلہِ پوٚتھُر نرمیو تہٕ رین لٔج بُبراے صبحُک وق اوس تہٕ سۄنہٲر تاپہٕ زٕژن تل ٲسۍ نیٖل کٲژ ہی پنہٕ ؤتھٕر نپہٕ نپہٕ کران کُلۍ تل چہِ آلہِ چہِ ریے آسہٕ تِتھ کٔنۍ نیران زن تہِ دوے ٲس اجہِ آسہٕ بجہِ تہٕ بسیار آسہٕ نِچہِ بجہِ آسہٕ وِچھِ تِم آسہٕ سفید پکھٕ کٔرِتھ زن تہِ کوٚتام سٲلس درامژٕ تِم ٲسۍ گُبۍ گُبۍ پٔرۍ تراوان ٹھہراو کٔرۍ وُڈنہٕ سُمبلان تہٕ مٔنٛزۍ مٔنٛزۍ گاڈ کڑان زن آسہٕ پننہِ آسنُک جشن منان گۄڈٕ وٕچھو أسۍ یوٚتانۍ اتھ منٛز کیاہ چھُ آمُت وننہٕ دپان سونتُک وق اوسو تۄہہِ چھُ پاے زِ کٔشیٖر منٛز چھِ عام طور پر ویٹھ پوٚٹھ پٲٹھۍ ژور موسم آسان اکھ گوٚو سونت یتھ أسۍ انگریزی پٲٹھۍ سپرنگ ونان چھِ تہٕ سونت پتن چھِ پتہٕ رٮ۪تہٕ کول یِوان یتھ أسۍ انگریٖزی پٲٹھۍ سمر ونان چھِ تہٕ تمہِ پتن چھِ اسہِ یِوان جناب یِمن یتھ أسۍ ہرُد ونان چھِ انگریٖزی پٲٹھۍ آٹم ونان تہٕ تمہِ پتن چھِ اسہِ یِوان وِنٹر یتھ أسۍ ونٛدٕ ونان چھِ مگر تۄہہِ چھِ پیی سونتس منٛز چھِ خاص خٲصیت ییٚمہِ ساتہٕ سپرنگ یِوان چھِ ییٚمہِ ساتہٕ سونتُک موسم چھُ یِوان زِ روٗد چھُ پیوان سونتس منٛز زیادٕ تہٕ یِتھُے روٗد پیوان چھُ روٗد پینسٕے سۭتۍ یُس زن زٔمیٖن چھُ پٔتھٕر چھُ آسان چوٗنٛکہِ یہِ زٔمیٖن یُس زن چھُ آسان یہِ چھُ آسان لوسہٕ یہِ چھُ نرم آسان تِکیازِ اتھ منٛز چھِ وۄنۍ قٕسمہٕ قٕسمٕکۍ اللہ تعالیٰ ہن مُختلِف یِم زن زوٗ زٲژ پٲدٕ چھِ کرِمَژ آسان مُختلِف کُلۍ چھِ آسان مُختلِف چیٖز چھِ آسان یِم چھِ فصل وۄپداوان یا باقٕے چیٖز چھِ کران یہِ چھِ پوٗرٕ پٲٹھۍ آسان یہِ زٔمیٖن نرم تہٕ یُتھُے یہِ نرم چھُ آسان امہِ نرمی سۭتۍ ییٚمہِ ساتن تہِ اتھ آفتابُک روشنی پیوان چھِ امہِ تل چھِ نیران ریٚیہِ تَوے چھِ یُس زن افسان نِگار چھِ أمۍ چھُ سونتُک وق ہومُت دپان ییٚلہِ ہسا روٗد اتھ پٮ۪ٹھ پیوان چھِ یہِ زٔمیٖن پٮ۪ٹھ تہٕ یہِ ہسا چھِ نرمان تہٕ دپان سونت روٗد ییٚلہِ پوٚتھُر نرمیو پوٚتھُر یعنی زٔمیٖن یہِ بُترٲو تیٚلہِ نرمو تہٕ رین لٔج بُبراے تہٕ امہِ تل لاجہِ کیاہ بُبراے سان بُبراے مطلب ووٚن مےٚ گۄڈے تیزی سان لاجہِ ریٚیہِ پنٕنیو آلیو منٛزٕ نٮ۪بر نیرنہِ صبحُک وق اوس دپان وق اوس کیاہ صبحُ تہٕ سۄنہٲر تاپہٕ زٕژن تل یعنی سۄنہٕ گولڈن کلر یُس زن تاپھ اوس آسمانٕچ یُس زن روشنی چھِ یُس زن آفتابٕچ روشنی چھِ سۄ ٲس پیوان کتھ پٮ۪ٹھ زٔمیٖن پٮ۪ٹھ تہٕ نیٖل کٲژ ہی پنہٕ ؤتھٕر نپہٕ نپہٕ کران دپان امہِ آفتاب چہِ روشنی سۭتۍ یُس زن یہِ زٕژٕ آسہٕ پیوان یِم سۄنہٕ رنٛگہٕ یِم سۄنہٲر زٕژٕ یِم پیوان آسہٕ کتھ پٮ۪ٹھ یِم آسہٕ پیوان پنہٕ ؤتھرن پٮ۪ٹھ تہٕ پنہٕ ؤتھٕر ٲسۍ نپہٕ نپہٕ کران نپہٕ نپہٕ کرُن مطلب گوٚو چمکان آسہٕ تہٕ کُلۍ تل کہِ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زن تہِ دوے ٲس دپان اکھ کُل اکھ سا اوس أتھۍ منٛز اتھ کُلِس نزدیٖکھٕے ہسا اوس اکھ اول اکھ رین ہُنٛد دپان امہِ آلہِ منٛز ہسا آسہٕ ریٚیہِ نیران کیاہ بُبرارٕے سان تیزی سان تِتھ پٲٹھۍ ٲس تیز نیران زن تہِ یِمن پانہٕ ؤنۍ ریس ٲس زن تہِ دوے یِمن ٲس ہاں دپان یِم ٲس بڑٕ تیزی سان نیران یِم کیازِ آسہٕ نیران
تاپ چھاونی آسا رت کانش خوش کران رت ایک زو زرز جس تو زو زرز آشن انسان یہ کی تمش کران یہ سونتک یس زن یہ آسان چھ تاپ خوش کران یم رین تش یہ لالچ زاز چھو تافا ام کل تل چھ ری تی درائی آز کیا یسی آفتابن پنی روشنی ہو یہ بھی ام آفتابن پنی ام سنہر زز زمین سپیٹ ترائی دپان یم تی درائی ام آلی تل اج آس بجت بسیار آس لنیچے دپان اج آس مو مز بجے بسیار مطلب گو وریا زیادہ پہمت ام زیادہ آس بسیار آس کیا نیچے نیچے آس وریا زیادہ تو مگر اج آس مو مز بجے تی بج آس وچے دپان ام بج آس ام آس بجے تی یعنی یمن اس لمبائی تی زیادہ تی بی آس وچے تی تم آس سفید پک کر زن تی کوتام سہل درام چا دپان ام وچے وچے آس بج آس یمن آس سفید پک تی یمن اس پار تی یمن اس پک تی دپان یم اس زن تی کوتام سہل درام سہل اس مطلب گو چکرس نیرن پکنک ات پٹس ونان چ ایکسکرشن گژھن یت چھ وس بہ پنن یمن شرین خاص طور پر ون سہلس مطلب گو پکنک گژھن یا ایکسکرشن گژھن یا چکرس گژھن کن جائے سالس مطلب گو دعوتس گژھن اکثر بیشتر پوچھن شرین چھ کنفیوژن گژھن یت تم چھ سال تہ سہل بسا کنی سال گو امسا تو کن جائے خاندرن خندرن پٹ گژھن چھ تہ چھ سالس ون گژھن سہلس مطلب گو ایکسکرشن یا پکنک گژھن ٹھیک چھ دپا یم زن تہ کوتان سہلس درام چھ تم آس گوب گوب پور ترا یہ تھو تھی یاد وسا تہ پہ تہ شار مشہور شار بوزمت خدا جب حسن دیتا ہے نزاکت آ ہی جاتی ہے یتھے پاٹھ یم زن یم پار کرت یم وچ وچ تو بج بج یم ری آس دپا یم یم سات پکان یم گوب گوب پور ترا گوب گوب پور ترا مطلب گو یم آرام سان بڑ سٹائلس مز پکان کیاز تکیاز یمن اس پنہ آسنک نا اچھ کم تان یہ تو یم سات تچان کھانا سلبرٹی وچتون کھانا وی وی آئی پی وچتون تو وچتو سہ پکان باقی نش مختلف ہاں یا یم سات سون مہاراج یم سات خاندر مہاراج لال آسان سہ ما پک تی سہ کت پہ پکان آہستہ آہستہ کیاز تمس تم سات آسان سہ پنہ جائیں نا سہ الگ اخ سہ پن مقام تو تھزر تو بجٹ تم سات آمت دن توے سہ ترا گوب وب پہ اتھے پاٹھی رین تہ پنہ آسنک سٹھا گمان کیا پکھ وچ بج ہاں باقی نیچے تو یمن امی پنہ جائیں یہ سخ ٹڑاگر لہذا کرم گوب گوب پہ ترا ٹھہراو کر وڑن سم لوان مز رکان اتی دیوان پنس پانس دنہ اور یور ہاں وچھان کران اور یور تیز نہ پکان کی تو مز مز کارڈ کڑان مز مز پنہ پانس کارڈ ہو کڑان ہاں بڑ آرام سان پکان نا پنہ آسنک یمن زبردست یہ زن آس پنہ آسنک جشن منان وشت افسان نگار بڑ خوبصورت طریقس مز اس سمبولک طریقس مز علامتی طور زندگی ہند اک اہم سبق سہ ہچناوان کیا زیش وچھان زیم ساتن تہ کی لوک یمن اللہ تعالیٰ ہن کن لحاظ اگر برکت آس کرمز چاہے پونس رنگ آسنا کورمت یا بدل کن رنگ تمن چھ آسان پنہ آسنک سخ گمان تہ یم بتھ وچھتو یم رے یمن چھ پکھ یم چھ بجہ یم چھ مچہ یمن چھ پنہ آسنک سخ چھ یم جشن کران ہاں یم چھ رکان وڑن سمبلاوان پتہ مز مز کارڈ کڑان ہاں تو یہ اخ اصل کت اس افسان نگار ویسان دراصل سمجھاؤ ام پتہ ونان دپان نچ نچ ری آس زن تہ دائ یم لکچ لکچ ری آس نا یم آس زن تہ دائ دائ مطلب گو خدمت گزار آسا یمن خدمت کرن واجن بجن رین اند اند گت گیور کران یم اس عام اسی غریبن ہندین لوکن پیٹھ کیا یمن بڑین موہنین کیا اند اند پکان گت گیور کران ٹھیک چھا یہند نوکر بنت یہند ملازم بنت مختلف رنگ چھ دنیا انسان یمن بڑن یم زن آسان چھ رتبہ ول یمن ہند کیا یمے دائ بنان ٹھیک چھا ات پٹھ یم نچ نچ ری چھ یمن بجن رین ہز ونکس دائ بنیمس دپان یم چھ اندی دمن پکان تہ گت گیور کران اتھ مز پچ اکھ سفید کرت شہزاد ہنا برو پام تہ کھس اکس وتھ منس درمن کوٹس دپان اتھ مز سا گئی کم یس ہسا اکھ شہزاد اس یم مز یس زن پرنسس اس یمس زن پکھ آس یس زن بڑ اس ہاں باقی نش اس تمس مرتبہ تھود دپان سہ سا پچ برو پہم کھس اکس وتھ ونس درمن کوٹ ون مے گوڈے یہ گاس گاس ذات اکس تھود کھچان سیود تھود کھچان دپان یہ سا کھس ات درمن کوٹس پیٹھ یہ ری کھس ات دپان یہ مگر یہ عام ریا کی یہ کس یہ جنابو پرنسس یہ شہزاد دپان پکھن دن مزراب دپان ام دیت پکھن کوڑم مزراب واشو کوڑن تو ساز وایا ساز وایان وایان کھس یہ کت وسمان وڑان تم پکھ یمن ری یمن پکھ آسان
دپان یہ ہسا کھس آسمان امس پہ بیاق دپان یتھے یم وٹھ لگو ہیور کن یہ لج آسمان کن کھسن دپان امس پہ کھس بیاق تس پہ بیاق یمو لوگ اکس یم پکھ وال یم پکھ آس یمو لوگ ساری و آسمانس کن وڑن خبر کھس شمارا چھ کی یچا یم آس خبر دائم آسان ہندس ات عروجس پہ رشک کران وچتو افسان نگار کوچا خوبصورت تو بڑ بہترین کت سمجھا دپان یم یم لکچہ لکچہ ری آس یم بسیار آس یون تعداد واریہ زیادہ اس دپان یم آسان اہندس ات وڑنس پہ اہندس ات آسمانس پہ کھسنس پہ رشک کران یمن ما آسیا یم آسان جلز گسان دپان آسان وائے خدایا اس تہ آسان پکھ دچمز اس تہ وڑو یہند پہ ہاں وچھو زندگی ہند اہم سبق کیا چھ تہ افسان نگار بڑ خوبصورت طریقس مز سمجھا دپان یم یم لکچہ لکچہ ری آس یم آسان اہندس ات ترقی پہ اہندس ات بلندی پہ اہندس ات عروجس پہ رشک کران یم آسان پنہ جائیں سوچان اس تہ آسان پکھ اس تہ وڑو ہمن چھ پنہ آسنک جشن کران تم چھ آسمانی وڑان ہاں مگر اللہ تعالیٰ سن وچھو کرامت کیا چھ اللہ تعالیٰ سن وچھو تھزر تہ بجر کیا چھ کیا مگر لنج پٹھک بلی بچور اوس وف وف شکار کرت ول سنس دپان اتھ مزن اوس ات کلس پہ لنج پہ اک بلی بچور بہت اک بلبلا اگ بہت دپان یل یم وچم وف وف کرت یم وڑان دپان تمس کیا ساو ول سنس سہ گو سٹھا خوش سہ گو سٹھا خوش دپان آز میول شکار آز میل مے شکار تکیاز جانور سند غذا چھ آسان یمے کیم چھنا یم آسمان سے وڑان چھ مگر وچھو یتت کیا میول اس سبق یم سب افسان تل یم افسان تل میول اس یہ سبق ز رین ہز کم چھ کمن ہز کم چھ زمینس مز بیہن یام یم آسمانس پیٹھ وڑنچ کوشش کرن بل بچور چھ آسان پیاران تو سہ چھ یمن ام کرت کھیوان تم سند غذا چھ بنان ٹھیک چھا اگر یم زمینس پیٹھ بیچھے یمن بنان شکار کنس ہند کہین مگر یمن گئی زیادہ پنہ جائے کیا یمن گو پنہ جائے پنہ آسن گمان دبک اچھ پکس پھڑو توے گھ تون یاد انسان یم ساتن تہ آسمان چہ بلندی کن وچان آس تمس گھس نہ مشت گھن مین کھور چھ زمینس پہ تھی وچتو گانٹھی گانٹھ یم ساتن آسمانس میں وڑان یم ساتن اقبالن شاہین اقبالن چیل اس زن شاہین سم ساتن آسمان چہ بلندی پہ پرواز کران سہ یہ پرواز کران دپان ونن ول وستاد زی اگر ہسا رود پیوان آس سہ ہسا چھ رود تہ پار کران رود ہیور تہ وڑان مگر وڑان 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 یل چھ آسمان چہ اکس تس بلندی پہ واتان یتت آفتابچ روشنی واریہ تیز چھ آسان دپان تمس آفتابچ روشنی واریہ تیزی سان آفتابچ روشنی واریہ تیزی سان تہ تژ یس زن روشنی امچ آسان زٕژ چھ آسان تم چھ تمس پیوان کتھ پہ تم چھ پکھن تمس نندر پیوان تو تمس چھ گژھان کیا تمس چھ پکھ دزان پتہ چھ ٹاس کر زمینس پہ لائن یوان اتی چھ پیوان پتھر تکیاز امیش گھ تاون یاد پریتھ عروجس پتہ چھ آسان زوال لہذا کرت گھ ندامتس مز روزن تو تیتی گھن کھور ورن یہ لیپ بڑ آس انسانس پز ہمیشہ کیا ڈاؤن ٹو ارتھ روزن انسانس پز ہمیشہ پنہ اس زن تمس اللہ تعالیٰ اس زن تمس نظام تھومت یت مز تم سہ پور پہ پن تم سن پان ایڈجسٹ کورمت تمس یم حقوق دتمت تمس اس اخ پن اخ دائر دتمت تھی دائرس مز نیر روزن یام سہ تم دائر مز نبر درو تم سن بش کیا گھس تم سن بش گمن رین ہن یم پکھ آس لاجوک آسمانی وڑن تم تہ بنن بل پچر سن شکار ات پہ اس یہ افسان یت ناو اس ری بی کر بات تعلیم پھشا تہند باپت ضروری چھ سونت رود دل پتھر نرمیو تو رین لج بوبرائے صبحک وق اس تو سنہر تاپ زن تل اس نیل کز ہی پن وتھر نپ نپ کران کل تل کی آلچی ری آس تتھ کن نیران زن تہ دوے اس اج آس بجت بسیار آس نچ بج آس وچھ تم آس سفید پکھ کر زن تہ کو تام سلس درامچ تم آس گوب گوب پر تراوان ٹھہراو کر کر وڑن سمبلان تو مز مز کاڑ کڑان زن آس پنہ آسنک جشن مناوان نچ نچ ری آس زن تہ دائ بجن رین اند اند کت گیور کران اتھ مز پچ اک سفید پکھ کرت شہزاد ہنا برو پہم تو کھس اکس وتھونس درمن کٹس پہ پکھن دتن مزراب تو ساز وایان کھس آسمان امس پتہ بیاکھ تو تس پتہ بیاکھ خبر کھژا
خبر دائمہ آسان اہندس ات عروجس پہ رش کر مگر لنچ پیٹھ بل بچور اس وف وف شکار کرت ولس نسام ات پہ سپود یہ افسان ختم اس لکھمت اس اختر محدود زان گے ضروری پن زان مز وشتو تھی ریش اختر محدین سند اخ مخصر افسان موج عنوانس تحت اختر صبح مخصر افسان آسو تھی ستمی جموس مز پورم مخصر افسان چھ انگریزی پٹ شارٹ سٹوری ونا تو بت گو مخصر کت یا دلیل افسان تو دلیل مز خاص فرق یہ زی دلیل ام سات وچان زبان اکہ پوئی پہ بیس پوئی تام واتان روزان یعنی جنریشن ٹو جنریشن پیر در پیر نسل در نسل یوزن دلیل چھ آسان افسان چھ مگر کنس خاص افسان نگار سن تخلیق آسان افسان چھ بنیاد تو چھ دلیل ات مز کہانی آسان مگر چھ آسان افسان نگار سنس کنس سنس کریٹ چھ سن کورمت مگر تخلیق کرن آمز کت یا دلیل یت مز اخ مخصوص واقعہ وننش آس آمت سوچر چھ افسان چھ خاص ضروری یت زن اس اختصار ونان چھ یعنی شارٹ سٹوری چھ توے ونان تکیاز ات مز چھ آسان اختصار ات مز چھ سوچر آسان امک واقع تو پلاٹ گھن وٹھت آسن یم زن ات مز لگ واقع آسان چھ لکٹ لکٹ واقع تم گھن اخس ست آسن جڑت ٹھیک چھا اکہ ہانکل ہند پاٹ پلاٹ یوز زن امک چھ آسان پلاٹ گو اخ سیریز اخ کمچ واقعان سیریز آف ایونٹس یت ون ون تیت لوکٹ افسان تہ لیکن یمن پوسٹ کارڈ افسان ونان زبان مز تری افسان لیکن آمت امین کامل ہری کرشن کول تاج بیگم رینزو ہردی کول بھارتی اختر محی الدین بشیر اختر تو فاروق مسعودی سان افسان نگار افسان لیکن اختر محی الدین صاحب سات کت کرو زان لال باز سری نگر روزان تم گئی زتوہ مئی زاس اخ عیسوی مز یہ میلہ رے افسان مرکزی خیال یہ زی انسانس تو باقی زو زن پز پنس حدس مز روز پنس یت اہم کت زانس پز ہمیشہ پنس حدس مز روز انسانس یوت نی بلکہ یہ ذات زو زز دنیا مز رے ہند طاقت چھ آسمان کھسن یا مت سہ وف تلان بل بچور ننگلان یتس کالس زمینس پہ تیتس کالس الس مز روزان تو بیس محفوظ تہ روزان ٹھیک چھا الس مز روز محفوظ یا تم آسمان لوگ کھسن تو تمس شکار گسان کم سن بل بچو سو ات مشق یت مز لفظ تو مانے بوبرائے گو آب بوبرائے ہند پہ کن چیز اکی سات یسل پہ کھسن دوائی گئی مل ورس یا ورس وس یت مز بڑ تیز تیزی یا تیزی سان آسان لک پکان دوان عروج گو ارتقا پراون تھود کھسن یا ترقی کریں گاڑ کڑن گو زیٹھ راون واش کڑت وسط دن درمن کٹ گو درمن اک وسن گاس ذات کٹ گو درمنس درامت تھو ہو تو ام پتن چھ سوال ات مز گڈنک سوال چھ ات پٹھن رین کار لج بوبرائے جواب لکھو تی نوٹ کریو جواب لکھو سونت رود یل پتھر نرمیو تیتھ لج رین بوبرائے سونت رود یتھ پتھر نرمیو تیتھ لج رین بوبرائے دویم سوال چھ بجرے کیا آس کر جواب لکھو تی ات پٹھ سفید پکھ کرت بجرے آس گوبی گوبی پر تراوان زن تہ کوت تام سلس دران ٹھہراو کر کر وڈن سمبلان تو مز مز کاڑ کڑا زن تہ آس پن آسن جشن مناو تریم سوال چھ بل بچور کیاز اوس ولسن سام بل بچور اوس شکار سہل پٹ بل بچرس اوس شکار سہل پٹ بنیومت اوے اوس خوش اوس ولسن سام بل بچر اس شکار بل بچرس اس شکار سہل پہ بنیومت تو اس خوش اوے اس ولسن سام ٹھیک ثورم سوال چھ نچرے کیا آسان سوچان نچرے آسان شاید سوچان زی بجے وڑوین رے چھ زیادہ بہتر آسان ات پیٹھ رشک کران زی استے آسا یسے استے آسان پکھ توے اسم ات پیٹھ رشک کران ای اسم سوچان ٹھیک چھا تو تو لکھو ات پیٹھ سمپلی جواب شاید آسا نچی رے سوچان زی بجے وڑوین رے چھ زیادہ بہتر آسان ات پیٹھ رشک کران زی استے آساو یسے رے ٹھیک تریم سوال چھ ات پیٹھ رے افسانس مز تری قسم کردار چھا بجے رے نچی رے تو بیس بل بچو ترنوین قسمن ہند کردار ہز کم چتس پوت یعنی یم ترنوے کردار کت پاٹھ کم کران چتس پو یاد تھوت لیکھو افسانچ کت پنن لفظ مز گو امیک مخصر چھ تہ کیا لیکھن یہ تہ لیکھن پنن لفظن مز یعنی امیک نوٹ تہ کیا لیکھو دپان سونت رود نرمیو پتھر پتھر یس زن سونت تم سات رود سود پیو
Otur tu kısmı kısmıca reyan lıcı bıbıray, yuvağı sapot subhuki vaxtı yeli tapı zıçı sığıt panvıtır nap nap karan ıs, alçal dray re, as bajitit niçiti, bajı as veşi sapiyat pak kırıt gopuyu pırt ravan zantı sığlaz dramçı, emi bajı re as tıhrav kır kır, vurnu sumbalavan mınz kaad karan, zan as panya asnu jashn manava. Ni reçya, ni yimza niçin reçya re as, timaz bisyar zantı dayı. یم آس بچن ریان اندین کات گیور کران اثیمز گئی کما اکسپیت پاک ریخس اکیس درمان کوٹیس پیٹ مصراین پاکت خس آسمان پتای بیاک تاسپد بیاک لج بچری آسمان خس نیچری آس رش کران شاید سفید پاکل ریان هندس آت اروجس پیٹ مگر ایتی وساق بیلی بچو لنج پیٹ بیهت وف شکار کران سوس فلسنس آموت تیمیم کی ٹھیک یگویم پنہ لفظ مز لیکن پہ گو ثورم افسان پڑھ لیکھو امی مرکزی خیال کیا مرکزی خیال کیا سا رے افسان مرکزی خیال یہ انسان کیو باقی زو زن پز پنس حدس مز روز رے ہند طاقت چھن آسمان کھسن یامت سہ وف تلان بل بچ نینگلت نوان یتس کال زمینس پہ ألس مز روزان اس تم سن اصلی ٹھکان تیتس کالس سہ محفوظ روزان لہذا کر پہ پریت زو زرس پنس حدس من روزن یہ امی مرغزی خیال ٹھیک ہے امہ پتہ سوال بیاکھ دپان افسان کیا گو افسان گو مخصر کت یا دلیل افسان کنس خاص افسان نگار سن تخلیق افسانس مز مخصوص واقعہ ون آسان آمت چھچر افسان اخ لازمی چوز امک واقعہ تو پلاٹ چھن وٹھت پوسٹ کارڈ افسان تین بارسس آمت یہ لکٹ آسان ام مزید اگر تھی یسان مجھے باقی ویڈیو لیکچر تو افسان سے بنمت تھی ہوں سو ڈیٹیل سان وچ ام پتہ اختر محی الدین متعلق لکھو پانچ اس اختر محی الدین صاحب زائیں کنوہ شیت اٹھووہ عیسوی من بٹ مالن سری نگر ٹھیک تو پتہ آئی پتہ لال بازر سری نگر روزان ام کر ادب خدمت شروع پہ اس یہ افسان لیکھان تو افسان صنفی دن اخ نو انہار ترقی پسند تحریک ست وابست ام سن گوڈنک افسان سمرن ست سنگر شن جنگ آدم عجب ذات اختر مدین مشہور افسان یہ تھی بیاکھ کت تھون یاد زم افسان تہ لکھمت ریہو لکٹ افسان تم لکھمت مگر ام علاوہ ناول تہ لچھمس یت مز تھی وچو زن تو پاپ یا اتھے پاٹھ دود تو دگ یم سز مشہور ناول یا مجرم ام سز بیا مشہور تو لہذا کرت تھی تون یاد اختر مدین ادب ات بڑ بار ہستی اخن نہ صرف ناول نگار افسان نگار بلکہ زبان لحاظ تھی امس بوڑ مقام تو تھود مقام قشرس ادبس مز ات پہ سپود یہ سون ازک سبق ختم مجھے امید زی پور پہ سمجھ آمت اگر کن جائیں فی آک آپ تھی ہوں کمنٹ باکسس مز لکھت بہ ہ تمک جواب دت ازکس یت ویڈیو لیکچرس مز اس یوتھی مجھے امید زی کریو چینل سبسکرائب بیس کریو شیئر باقین تام تیتو اجازت بیس لیکچرس تام توتام تھی تیس خدا حساب